گوٚو یہِ رۄب آسہِ کلام کران، اللہ اکبر۔ تَمہِ ساتہٕ کیٛاہ آسہِ گژھان؟ ییٚتہِ چھُ عموٗمی طور أسۍ وَنان، ہے، کانٛہہ چھُ نعتِ شریٖف پَران، کٲنٛسہِ آسان میٖٹھ آواز، کانٛہہ چھُ آسان پردَس پٔتۍ کِنۍ کَتھٕ کران۔ أسۍ چھِ بوزان أمۍ سُنٛد یہِ کلام، اَسہِ چھُ تڑپ گژھان أنٛدرٕ، کیٛازِ آواز چھِ مٔدٕر، میٖٹھ۔ أسۍ چھِ پَتہٕ دَپان، تو أمِس تُلِو یہِ پردٕ تھوٚد، بہٕ وٕچھِ ہن یہِ کُس چھُ۔ یہِ گٔے أمۍ سٕنٛز آواز میٖٹھ، یہِ کیُتھ آسہِ پانہٕ؟ گوٚو مُسلمانو، أمِس چھُ یہِ معموٗلی اکھ حصہٕ آمُت دِنہٕ، ییٚمِس نِش وۄنۍ 99% آسن اَمہِ مِٹھاسٕکۍ حصہٕ۔ ییٚلہِ سُہ آسہِ کلام کران، سُہ رۄبِ کائنات، تَمہِ سۭتۍ کیٛاہ آسہِ دِلس گژھان؟ اللہ اکبر۔ تَوَے موٗجوٗب کوٚر موسیٰ علیہ الصلوۃ والسلامن اللہ رب العزتس سوال کہِ مےٚ ہاو پنُن دیٖدار۔ کیٛازِ؟ تِم ٲسۍ بار بار کلام کران رۄبِ کائناتس سۭتۍ۔ گوٚو تِمن ٲس یہِ تڑپ زیادٕ زیادٕ گژھان، مزید ہُران کہِ یہِ گوٚو رۄب سُنٛد کلام، یِم گوٚو رۄب سٕنٛزٕ کتھٕ۔ یہِ رۄب آسہِ کیٛاہ، بہٕ وٕچھِ ہا وۄنۍ یہِ رۄب۔ اور پتہٕ چھِ اَسہِ بوٗزمُت کہِ رۄبن دوٚپُس، اگر ہسا ہیٚککھ ژٕ دٔڑِتھ یتھ أکِس تجلی کُن، بہٕ ترٛاوٕ یتھ پہاڑس کُن اکھ تجلی پنٕنۍ، اگر ہیٚککھ دٔڑِتھ اِنڈیرکس منٛز، تہٕ پرواے چھُنہٕ کینٛہہ۔ لیکن تِمو ہیوٚک نہٕ اِنڈیرکس منٛز تہِ سُہ برداشت کٔرِتھ۔ موسیٰ علیہ الصلوۃ والسلام گٔے بے ہوش۔ اللہ اکبر۔ مُسلمانو، گوٚو اَسہِ چھُ فِکرِ تران کہِ دُنیاہَس اندر چھُ اَسہِ ضروٗری، ضروٗری زانُن رۄبِ کائنات۔ اور کِتھ پٲٹھۍ زانہون؟ یہِ گوٚو اکھ چیٖز کہِ أسۍ کرو اِنسانس سۭتۍ مُلاقات، یہِ زانہون أسۍ یِتھے پٲٹھۍ، مگر رۄبس سۭتۍ چھُنہٕ یہِ مُلاقات دُنیاہس منٛز مُمکِنٕے۔ کہِ ییٚلہِ اِنسان چھُ سورۃ الفاتحہ پران نمازِ اندر، فِکرِ چھُ تران کہِ اللہ رب العزت چھُ جواب دِوان۔ ییٚلہِ أسۍ پران چھِ الحمد للہ رب العالمین، رۄب دپان حمدنی عبدی، میٲنۍ بندن کٔر میٲنۍ تعریٖف۔ گوٚو اَسہِ چھُ فِکرِ تران رۄب چھُ جواب دِوان، مگر اتھ چھِنہٕ لگان یِم کن، اتھ چھِ دِلٕکۍ کن۔ اتھ گژھِ یقیٖن آسُن اِنسان۔ گوٚو تیٚلہِ آسہِ نہٕ اِنسانس بامبر پتہٕ نٮ۪مازِ اندر۔ نہ، نہ، تیٚلہِ آسہِ نہٕ أمِس بامبر کینٛہہ۔ تیٚلہِ کرِ یہِ اصل پٲٹھۍ قیام تہِ، رکوع تہِ تہٕ سجوٗد تہِ۔ پتہٕ کرِ نہٕ یہِ، رۄب کٔرِن رحم، أمِس گژھِ نہٕ پتہٕ جانورن ہُنٛد پھل کھیوٚن کینٛہہ۔ یعنی یہِ کڑِ نہٕ واشٕے پانس، یہِ آسہِ سجدٕ زٕ کران یکجا، یہِ آسہِ نہٕ واش کڑنٕے، رکوعس پٮ۪ٹھ آسہِ نہٕ یہِ سیوٚد وۄتھنٕے تھوٚد، أمِس گژھِ نہٕ پتہٕ تہِ کینٛہہ۔ کیٛازِ؟ ییٚلہِ أمِس یہِ کیفیت گژھِ نا، ییٚلہِ أمِس یہِ معلوٗم گژھِ نا کہِ رۄب ہسا چھُ مےٚ جواب دِوان، گوٚو یہِ پرٛارِ رۄبس۔ مُسلمانو، ییٚتہِ آسہِ کانٛہہ اِنسان، کانٛہہ بوٚڑ بارٕ افسر، سُہ وَنِوٕ تۄہہِ کَتھ، اگر نہٕ تُہۍ بوٗزِو، تُہۍ کۭتیاہ بے ادب یِیِو ماننہٕ، یی نا؟ لیکن وۄنۍ ییٚلہِ رۄب آسہِ وَنان اورٕ، یورٕ بوزِ نہٕ اِنسان، أمِس ہیوٗ بے ادب کُس چھُ پَتہٕ تیٚلہِ؟ گوٚو یہِ چھُ اَسہِ خیال تھاوُن۔ گوٚو اَسہِ چھُ فِکرِ تران کہِ رۄب چھُ جواب دِوان، أسۍ گژھِ بڑٕ اطمینان سان نماز ادا کرٕنۍ اور اَسہِ گژھِ شوق آسُن، تڑپ آسٕنۍ۔ گوٚو یہِ کَمہِ سۭتۍ گژھِ؟ ییٚلہِ اَسہِ یہِ بڑِ ایمان، ییٚلہِ أسۍ رۄب زانہون اور اَسہِ گژھِ یہِ تڑپ پٲدٕ دِلس اندر۔ گوٚو پتہٕ باسہِ نہٕ أکِس اِنسانس یہِ عبادت چیٚٹۍ، نہ، پتہٕ دَپہِ نہ، یہِ چھُ مےٚ آفر، یہِ گژھِ نہٕ مِس گژھُن زٕہٕے۔ گوٚو ییٚلہِ أمِس اِنسانس رۄب سُنٛد آسہِ تعارُف۔ تمام قٕسمٕکۍ تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری اللہ وحدہ لا شریٖکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا، معبودِ برحق، مسجودِ برحق، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا، مستحق تہٕ لایق۔ یا اللہ رب العزت واتنٲیِن مجلس ہٕنٛدِس ابتداہس اندرٕے لاتعداد درود السلام تمام انبیاء کرام صلوات اللہ علیہم اجمعین، بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق، سید الاولین والآخرین، امام المتقین، حبیب کبریا، احمد مجتبیٰ، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدٮ۪ن تمام اہل بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، اللہ رب العزت سٕنٛز سلامتی۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ ان شاء اللہ الرحمن کرو أسۍ آز لب کُشٲیی رۄب سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ زِ أسۍ وٕچھو، ییٚلہِ زن انسان دُنیاہس منٛز قدم چھُ تراوان، ساروی کھۄتہٕ گۄڈٕنیتھ کیٛاہ چیٖز گژھِ أمِس حٲصِل گژھُن دُنیاہس اندر اور یہِ کیٛازِ چھُ ضروٗری؟ بہرحال، خطبہ مسنونس اندر کٔر مےٚ آیتِ بینات تلاوت، سورۃ آل عمرانٕچ۔ رۄب فرمان، "إن في خلق السماوات والأرض"، کہِ بے شک آسمانن ہٕنٛدِ تہٕ زٔمیٖن کِس تخلیٖقس اندر، "واختلاف الليل والنهار"، بیٚیہِ یُس زن رۄبِ کائناتن روتل تہٕ دۄہل چھِ بنٲومٕژ، "لآيات لأولي الألباب"، یِمن اندر ہسا چھِ نِشٲنی لأولي الألباب، یعنی عقل مندن ہٕنٛدِ خٲطرٕ۔ یِم زن غور و فکر آسن کرن وٲلۍ، تِہنٛدِ خٲطرٕ چھُ آسمان و زٔمیٖن کِس تخلیٖقس اندر سٮ۪ٹھاہ بجہِ نِشٲنی، دۄہس تہٕ راتس اندر سٮ۪ٹھاہ زیادٕ بجہِ نِشٲنی کہِ رۄبِ کائنات کِتھ پٲٹھۍ چھُ یِمن ہُنٛد نظام، امہِ کائناتُک نظام چلاوان، دُہُک تہٕ راتُک نظام کِتھ پٲٹھۍ چھُ رۄبِ کائنات چلاوان۔ یِمن اندر چھِ سٮ۪ٹھاہ بجہِ نِشٲنی۔ رۄب فرماوان، "الذين يذكرون الله قياما وقعودا وعلى جنوبهم"، کہِ تِم لوٗکھ یِم زن ذِکر چھِ آسان کران، کھڑا گٔژھِتھ تہِ اور پتھر بِہِتھ تہِ، لرِ تہِ، لیٖٹِتھ تہِ، اللہ رب العزت سُنٛد آسان ذِکر و خیر کران۔ بیٚیہِ "ويتفكرون في خلق السماوات والأرض"، بیٚیہِ چھِ غور و تفکر، غور و فکر، غور و تدبر کران اللہ رب العزت سٕنٛدِس یتھ کائناتس پٮ۪ٹھ، آسمانن پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ، یعنی کِتھ پٲٹھۍ چھُ رۄبِ کائنات یِمن ہُنٛد نظام چلاوان۔ امہِ پتہٕ چھِ تِم واتان نتیٖجس پٮ۪ٹھ، تِم چھِ فرماوان، "ربنا ما خلقت هذا باطلا"۔ تِم چھِ دعا منٛگان، تِم چھِ منٛگان رۄبس، تِم چھِ اعلان کران، اے سانہِ رۄبہٕ، "ما خلقت هذا باطلا"، کہِ کٕہٕنۍ تہِ چیٖز چھُتھ نہٕ ژےٚ بے مقصد بنومُت، عبث بنومُت، بے فٲیدٕ بنومُت۔ یعنی پرٛٮ۪تھ کانٛہہ چیٖز، یہِ کینٛژھا کائناتس اندر أسۍ ادراک چھُ گژھان، وٕچھِتھ چھِ ہٮ۪کان یا نہ چھِ وٕچھِتھ ہٮ۪کان، یِمن تمام چیٖزن ہُنٛد اعتراف چھِ کران کہِ یِم چھِ رۄبِ کائناتن أکِس مقصدس تحت تخلیٖق کٔرمٕتۍ۔ یعنی یِمن تمامن ہُنٛد چھُ اکھ مُدعا و مقصد۔ "سبحانك فقنا عذاب النار"۔ وۄنۍ چھِ رۄب سٕنٛز پٲکی بیان کران کہِ رۄبا، ژٕ چھُکھ پاک، منزہ، "فقنا عذاب النار"، اسہِ بچاو از نارِ جہنم۔ یعنی جہنم کہِ نارٕ نِش چھِ پناہ منٛگان رۄبِ کائنات۔ کٕم انسان؟ یِم زن عقل و دانشور آسن، یِم زن انٹلیکچوئل آسن، یِم زن یِمن تمام چیٖزن پٮ۪ٹھ غور و فکر، غور و تدبر کرن وٲلۍ آسن۔ یِم چھِ رۄبِ کائناتس لاسٹس دعا منٛگان، رۄبا، اسہِ چھُنہٕ تگان غور و فکر کرُن تِتھ پٲٹھۍ کینٛہہ، یِتھ پٲٹھۍ زن مطلوب اوس ژےٚ۔ اسہِ چھُنہٕ تگان تِتھ پٲٹھۍ سمجھُن کینٛہہ، یِتھ پٲٹھۍ زن مطلوب چھُ رۄبِ کائناتس۔ رۄبا، کمزوری روز اسہِ، اسہِ چھِ کمزوری۔ سبحانک، ژٕ چھُکھ پاک تہٕ منزہ۔ اسہِ روز خٲمی، اسہِ روز کمزوری، وۄنۍ کر ژٕ اسہِ معاف، وۄنۍ دِ جہنم کہِ عذاب نِش نجات۔ مسلمانو، یُس تہِ انسان دُنیاہس اندر قدم چھُ تراوان، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ گۄڈٕنیتھ اصل کہِ سُہ ہیٚچھِ، سُہ زانہِ؟ اسہِ سارنٕے چھِ پتہ کہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ گۄڈٕنیُک چیٖز لٲزِم زانُن تہٕ مانُن کہِ بہٕ کٔمۍ کوٚرُس پٲدٕ۔ یعنی تٔمِس چھُ گۄڈٕنیتھ تعارُف کرُن پننِس رۄبِ کائنات سُنٛد حٲصِل۔ یُس زَن مقصد چھُ۔ کیازِ چھُ رۄب سُنٛد تعارُفٕے گۄڈٕنیتھ لٲزِم تہٕ ضروٗری؟ تِکیازِ اللہ رب العزت چھُ یِہوٚے حُکُم دِوان قرآنِ حکیٖمس اندر۔ اگر تۄہہِ ذہنس اندر آسہِ قرآنِ حکیٖمٕچ ترتیٖب، رۄب فرمان، "اقرأ باسم ربک الذی خلق"۔ پٔرِو پننِس رۄبِ کائنات سٕنٛدِ ناوٕ سۭتۍ، ییٚمۍ زن تخلیٖق کوٚر۔ رۄب چھُ مُخاطب ییٚمہِ اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، اور مُراد چھِ پتہٕ سٲری۔ یعنی رۄب تہِ چھُ یِہوٚے باوتھ کران کہِ تُہۍ پٔرِو، تُہۍ ہیٚچھِو، مگر کٔمۍ سٕنٛدِ ناوٕ سۭتۍ؟ اللہ رب العزت سٕنٛدِ ناوٕ سۭتۍ، ییٚمۍ زن پٲدٕ کٔرۍ، ییٚمۍ زن انسان پٲدٕ کوٚر، ییٚمۍ زن تمام کائنات وجوٗدس اندر أنۍ۔ گوٚو، گۄڈٕنیُک چیٖز چھُ اللہ رب العزت سُنٛد تعارُف۔ یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ انسانس آسُن اور یہِ حٲصِل کرُن چھُ نہایت ضروٗری مُسلمان سٕنٛدِ خٲطرٕ۔ یِتھے پٲٹھۍ ییٚلہِ أسۍ قرآنِ حکیٖم کٮ۪ن احکاماتن کُن نظر چھِ ترٛاوان، گۄڈٕنیُک یُس زن حُکُم رۄبِ کائنات دِوان چھُ، عباداتن مُتعلق چھُ رۄبِ کائنات حُکُم کران کہِ دُنیاہس اندر أنِو مےٚ تُہۍ، لیکن "ما خلقت ھذا باطلا"، کٕہٕنۍ تہِ چیٖز چھُنہٕ بیکار، کٕہٕنۍ تہِ چیٖز چھُنہٕ بے مقصد رۄبِ کائناتن پٲدٕ کوٚرمُت۔ گوٚو، تُہۍ آیِو یتھ دُنیاہس اندر، تۄہہِ چھِ عبادت انجام دِنۍ رۄبِ کائنات سٕنٛز، لیکن تۄہہِ چھُ رۄبِ کائنات پرٛزناوُن۔ گوٚو، گۄڈٕنیُک چھُ اللہ رب العزت سُنٛد تعارُف، پہچان، زان حٲصِل کرٕنۍ أکِس انسانس۔ ییٚلہِ زن نبی کائنات علیہ الصلوۃ والسلامو تہِ کوٚر بیان، فرمووُکھ کہِ ییٚلہِ تہِ اکھ بچہٕ آسہِ دُنیاہس اندر یِوان، أمِس ٲسۍزیو تُہۍ گۄڈٕنیتھ زبٲنۍ پٮ۪ٹھ کھالان لا الہ الا اللہ۔ یہِ ٲسۍزیوس گۄڈٕنِچ تعلیٖم ترٛاوان أمۍ سٕنٛدِس ٲسس اندر، أمۍ سٕنٛزِ زبانہِ پٮ۪ٹھ، أمِس گژھِ وِردِ زُبان آسُن لا الہ الا اللہ۔ اور پتہٕ چھِ اَمِکۍ تقاضہٕ برونٛٹھ کُن۔ گوٚو، اللہ رب العزتٕے چھُ معبوٗدِ برحق، تٔمۍ سٕنٛزٕے یوت شوٗبہِ عبادت۔ معبوٗد چھُ واریاہ دُنیاہس اندر، لیکن حقیٖقی معبوٗدِ برحق چھُ صرف حضرت اللہ جل وعلا۔ گوٚو، گۄڈٕنیُک تعارُف گژھِ بچس تہِ یُن کرناونہٕ پننِسٕے پالن وٲلِس، پننِسٕے پٲدٕ کرن وٲلِس رۄبِ کائنات سُنٛد۔ اور أسۍ چھِ پران، انس بن مالک رضی اللہ تعالیٰ عنہ کرن بیان کہِ بہٕ اوسُس دُوُہرٕے، حالانکہ اَسہِ چھِ پتہ دُوُہرِس کۭژاہ کتھٕ آسن تگان کرنہِ۔ ییٚتہِ چھِ 2.5 وُہٕرۍ، اِوٕن کہِ 3 وُہٕرۍ تام آسان بچہِ دۄد چٮ۪وان۔ لیکن انس رضی اللہ تعالیٰ عنہ کرن بیان، بہٕ اوسُس دُوُہرٕے ییٚلہِ بہٕ ماجہِ ہیٚچھنووُس یا اَمہِ لا الہ الا اللہٕچ تعلیٖم۔ اللہ اکبر۔ گوٚو، أسۍ چھِ سونٛچان، آسہِ ہا دُوُہُر کیٛاہ ہیٚچھِ؟ أمِس نَے کَتھَے برابر تَگان، یہِ کیٛاہ ہیٚچھناوُن أسۍ لا الہ الا اللہ؟ لیکن تِمَن ٲس یہِ اُمید، تِمَن ٲس پَتہ، نہ، اَمیُک اثر روزِ أمِس ضروٗر زِندگی اندر۔ تِم ٲسۍ اَمے بچپنَس منٛزٕے اہتمام کران پننٮ۪ن بچن رٕژِ تربیتُک، اور تَتھ منٛز چھُ گۄڈٕنیتھ لا الہ الا اللہ۔ گوٚو، اَسہِ آو سمجھ کہِ کوٗتاہ ضروٗری چھُ أکِس اِنسانَس زانُن پَنُن خالقِ برحق، پَنُن مالک، پَنُن رازق، پَنُن مدبر حضرت اللہ جل وعلا۔ کہِ اکھ اِنسان گژھِ سونٛچُن دُنیاہَس اندر، اگر وۄنۍ أسۍ واریاہ عمر رسیٖد چھِ گٔمٕتۍ، أسۍ چھِ وۄنۍ بٔڑۍ گٔمٕتۍ، لیکن اِنسان گژھِ غور و فکر کرُن، ہے، بہٕ یہِ پنُن جسم چھُس لبان، یہِ کٔمۍ کوٚرمُت مےٚ عطا؟ بہٕ دۄہس راتس آسان کھٮ۪وان چٮ۪وان، یہِ رزق کٔمۍ کوٚرمُت مےٚ فراہم؟ گوٚو، اِنسانس پزِ غور و فکر کرُن۔ گوٚو، أمِس اِنسانس پیٚیہِ یاد، یہِ سورُے جسم عطا کرن وول، یہِ سورُے رزق کھیاون تہٕ چاون وول چھُ مےٚ حضرت اللہ جل وعلا۔ گوٚو، گۄڈٕنیُک چیٖز تھوو اَسہِ یاد کہِ أسۍ زانہون پنُن پٲدٕ کرن وول حضرت اللہ جل وعلا۔ دوٚیِم چیٖز کہِ أسۍ کیٛازِ زانہون اللہ رب العزت؟ گۄڈٕنیتھ کیٛازِ زانہون أسۍ رۄبٕے؟ تاکہِ اَسہِ گژھِ اللہ رب العزت سُنٛد محبت عطا۔ اور مسلمانو، أسۍ چھِ وٕچھان کہِ انسٲنیتُک چھُ اکھ اصوٗل، یُس چیٖز أسۍ زاننٕچ کوٗشِش کرو، زٕ معاملہٕ چھِ گژھان انسٲنیتس سۭتۍ، مےٚ تۄہہِ سۭتۍ۔ أسۍ چھِ دۄیو طریٖقو ہٮ۪کان معاملہٕ پرکھٲیِتھ۔ مثال، کانٛہہ انسان چھُ، کانٛہہ شخص چھُ، یہِ چھُ نٮ۪مازن ہُنٛد پابنٛد، أمِس چھُ ریش، أمِس چھُ گۄڈٕ ہُہ یزار، بعض اوقات چھِ أمِس ٹوٗپۍ دِتھ۔ یہِ چھُ اسلٲمی وضع قطع أمِس اختیار کٔرِتھ۔ انسان سٕنٛز فطرت چھِ یِہوٚے کہِ أمِس سۭتۍ گژھِ اَسہِ محبت، یہِ گژھِ اَسہِ پسنٛد یُن۔ یہِ چھِ فطرت، مگر یہِ چھُ دوٗرِ دوٗرِ اکھ انسان وٕچھان۔ وۄنۍ اگر انسان أمِس قریٖب چھُ گژھان، ییٚلہِ انسان أمِس انسانس قریٖب گژھِ، اتہِ گژھن اسہِ دۄیو طریٖقو یِن اتہِ اسہِ کردار برونٛٹھ کُن۔ اکھ گوٚو سُہ کردار کہِ یہِ مےٚ أمِس منٛز دوٗرے وُچھ، دوٗرِ دوٗرے، واقعی چھُ أمِس منٛز تی۔ گوٚو ییٚلہِ أمِس منٛز تی آسہِ، مےٚ گژھِ أمۍ سُنٛد محبت زیادٕ۔ مگر بعض اوقات چھُ آسان، اللہ رب العزت بچٲیِن، کُنہِ ساتہٕ الٹہٕ تہِ۔ دوٗرِ چھُ باسان انسان چھُ بڑٕ دیندار، نماز گزار، یہِ چھُ ریش تھاون وول، گۄڈٕ ہیوٚر یزار، أمِس چھِ یِم دوٗرِ دوٗرے یِوان اَتھِ یِم کالٹیٖز، لیکن ییٚلہِ نزدیٖک گژھن، انسان سونٛچان، اچھا، وُنی پرِ اکھ پیشن، یہِ گوٚو نہٕ نٮ۪مازے۔ أمۍ کریٛاو فلٲنِس تہٕ فستٲنِس وعدٕ، پتہٕ گوٚو سُے نہٕ۔ أمۍ ووٚن فلٲنِس اَپُز۔ گوٚو ییٚلہِ انسان نزدیٖک چھُ گژھان، نتیٖجہٕ چھُ نیران کہِ اَسہِ چھِنہٕ أمِس سۭتۍ پتہٕ زیادٕ برابردی یِوان۔ انسان چھُ متنفر گژھان، ییٚلہِ أمۍ سٕنٛز یِم کوتٲہی برونٛٹھ کُن چھِ یِوان۔ عموٗمی طور چھِ انسٲنیتس سۭتۍ یی گژھان۔ ییٚمِس یوٗتاہ انسان زیادٕ کلوز چھُ گژھان، قریٖب چھُ گژھان، تٔمِس سۭتۍ چھُ تیوٗتاہ محبت کم گژھان۔ عموٗمی طور چھُ گژھان یی۔ لیکن کیازِ کہِ قرآنِ حکیٖم تہِ چھُ بیان کران، "وخلق الانسان ضعیفا"، انسان چھُ آمتُے پٲدٕ کرنہٕ کمزور، ضعیف، یہِ چھُ کمزور، یہِ چھُ پرٛٮ۪تھ کُنہِ انداز کمزورٕے آسان انسان۔ مسلمانن کُنہِ ساتہٕ چھِ أسۍ بوزان کُنہِ فونُک، کُنہِ موبایلُک ناو جان پہن، أسۍ دپان، "فلٲنۍ فون چھُ اصل، اتھ چھُ یِتھ پٲٹھۍ سیٹ اپ، ریم چھس یِتھ پٲٹھۍ، میموری پاور چھُس یوٗتاہ، ہینگ تہِ چھُنہٕ گژھان کینٛہہ۔" أسۍ چھِ بوزان اَمِکۍ فیٖچٲرٕس، تعریٖف بوزان، أسۍ چھِ اَنان۔ ییٚلہِ یہِ دوٗر آسان، توٚتام چھُ خۄش گژھان، ییٚلہِ أسۍ یہِ اَنان چھِن، مگر پتہٕ چھِ أسۍ اَمِکۍ نُقص وٕچھان۔ پتہٕ چھِ اِنسانس اَمچہِ کمزوری نظرِ یِوان۔ پتہٕ دپان، ہے، یہِ کمزور، یہِ نہٕ بیٹری تہِ چارج سیوٚدُے کران، ہے، یتھ ہے یہِ ہینگ گژھان، ہے، یتھ ہے فلٲنۍ پرابلم تہٕ فستٲنۍ پرابلم۔ گوٚو، ییٚلہِ یہِ اَسہِ حٲصِل چھُ آسان کرنَے، توٚتام چھُ اَسہِ زبردست اَمہِ چیٖزُک شوق آسان، توٚتام چھِ أسۍ تعریٖف بوزان، لیکن ییٚلہِ یہِ حٲصِل چھُ گژھان، پتہٕ چھِ اَمِکۍ نُقص برونٛٹھ کُن اَسہِ یِوان۔ یِتھَے پٲٹھۍ چھُ گژھان أکِس لڑکس تہِ یا کورِ تہِ۔ ییٚلہِ أکِس لڑکس چھُ آسان نکاح کرُن، یہِ چھُ توٚتام، ییٚلہِ أمِس نکاح چھُ آسان کرُن، یہِ چھُ دپان، بس کایناتس منٛز چھِ اکھ سۄ، بس بیٚیہِ چھُنہٕ کٕہٕنۍ۔ یِتھے پٲٹھۍ چھِ کوٗر تہِ ونان، بس کایناتس منٛز چھُ اکھ سُہ لڑکہٕ، بیٚیہِ چھُنہٕ کٕہٕنۍ۔ کیازِ؟ یِم چھِ دوٗر دوٗرٕے آسان۔ مگر ییٚلہِ یِم نزدیٖک چھِنہ یِوان، پتہٕ چھِ کوتاہ یہِ کمزوری، نُقص نظرِ یِوان، عٲب نظرِ یِوان۔ گوٚو مسلمانو، اَسہِ چھِ فِکرِ تران، یہِ چھُ اِنسٲنیتُک معاملہٕ، یہِ چھُ اِنسانن ہُنٛد حال، کیازِ اِنسان چھُ آمتُے بناونہٕ کمزور۔ حالانکہ گژھن نہٕ اَسہِ منٛز زیادٕ کمزوری آسنہِ کینٛہہ، لیکن بہرحال اِنسان چھُ کمزور آمُت بناونہٕ۔ گوٚو نتیٖجہٕ کیٛاہ چھُ نیران؟ اِنسان چھُ پتہٕ أمِس اِنسانس نِش تھوڑا دوٗرن، متنفر گژھان۔ اللہ رب العزت سٕنٛز ذات مُقدس چھِ الگ ذات۔ یوٗتاہ اکھ اِنسان اللہ رب العزتس دۄہ کھۄتہٕ دۄہ نزدیٖک گژھِ، تیوٗتاہ بڑِ أکِس اِنسانس اللہ رب العزت سُنٛد دۄہ کھۄتہٕ دۄہ محبت۔ کیازِ؟ تتہِ چھیی نہٕ کانٛہہ کمزوری، تتہِ چھُیی نہٕ کانٛہہ نُقص، تتہِ چھیی نہٕ کانٛہہ کوتٲہی، تتہِ چھِنہٕ کٕہٕنۍ تہِ پرابلم۔ گوٚو، اَسہِ چھِ فِکرِ تران، ییٚلہِ تۄہہِ تہِ مےٚ آسہِ دوٗرِ دوٗرِ اللہ رب العزتس متعلق کتھٕ 10 بوزمژ۔ ییٚلہِ أسۍ نزدیٖک گژھو رۄبس، أسۍ بوزو مزید اچھٲیی، أسۍ بوزو مزید رٕژر، أسۍ بوزو رۄب سُنٛد مزید خٲر، اور اسہِ گژھِ رۄبِ کائنات سُنٛد مزید محبت عطا۔ اسہِ بڑِ رۄبِ کائنات سُنٛد محبت۔ گوٚو مسلمانو، دوٚیِم چیٖز کہ اسہِ بڑِ رۄبِ کائنات سُنٛد محبت ییٚلہِ أسۍ رۄبِ کائنات زانہون، رۄبس نزدیٖک گژھو۔ محبت کیازِ گژھِ بڑُن؟ امہِ سۭتۍ کیٛاہ فٲیدٕ چھُ؟ مسلمانو، محبت بڑُن چھُ تاکہ امہِ سۭتۍ بڑِ سون ایمان۔ ییٚلہِ اسہِ رۄب سُنٛد محبت بڑِ، اسہِ بڑِ رۄبس پٮ۪ٹھ ایمان، اسہِ بڑِ رۄب سٕنٛدِس شریعتس پٮ۪ٹھ ایمان۔ اور ایمان بڑنُے چھُ مُدعا و مقصد، مطلوب در دربارِ حضرت اللہ جل وعلا۔ یِہوٚے چھُ مقصد۔ اور مسلمانو، اللہ رب الکائنات چھُ قرآنِ حکیمس اندر بیان کران۔ رۄب فرمان، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ اللہ اکبر۔ رۄب فرمان ایمان انن والٮ۪ن، اے ایمان انن والیو، ہُتہِ چھِ ایمان انن وٲلۍ۔ پتہٕ دپان رۄب، آمنوا باللہ، ایمان أنِو رۄبس پٮ۪ٹھ۔ ہُتہِ چھِ ایمان انن وٲلۍ، مگر ایمان أنِو رۄبس پٮ۪ٹھ، بیٚیہِ تسٕنٛدِس رسول جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ رۄب ونان؟ یعنی کہ تۄہہِ چھُ ایمانُک دعویٰ، مگر ایمانٕچ سۄ لیول چھو نہٕ وُنہِ برابر گٔمٕژ کینٛہہ، یۄس زن مطلوب چھُ ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ گوٚو ترٛیٚیِم چیٖز وۄنۍ۔ ترٛیٚیِم چیٖز کہ اللہ رب العزت سٕنٛز معرفت کیازِ چھِ ضروٗری؟ کیازِ چھِ ضروٗری؟ تِکیازِ انسانس گژھِ شوق، انسان کرِ اکھ مٹھاس محسوٗس، اکھ لذت تہٕ سکوٗن محسوٗس، اطمینان کرِ محسوٗس اکھ انسان اللہ رب العزت سٕنٛدِس ملاقاتس سۭتۍ۔ یہِ یژھِ یہِ انسان اللہ رب العزت سُنٛد ملاقات کرُن۔ کیازِ؟ مسلمانو، ییٚلہِ أکِس انسانس چھُ بیٛاکھ انسان ٹوٹھ آسان، أکِس مسلمانس بیٛاکھ مسلمان ٹوٹھ آسان، محبت آسان أمِس یہِ کران، یہِ ییٖتیٛاہ تہِ لمحات أمِس سۭتۍ گُزاران چھُ، أمِس چھِ تیٖتیٛاہ تِم کم باسان۔ کیازِ؟ محبت چھُ، أمِس سۭتۍ چھُ محبت۔ گوٚو، اگر أسۍ وۄنۍ نِمو مثال، زٕ دوس چھِ، یِم چھِ پانہٕ ؤنۍ سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت کران۔ وۄنۍ چھِ یِم پانہٕ ؤنۍ کُنہِ جایہِ میلان، یِم چھِ گنٹہٕ وار گُزاران، مگر یِمن نہٕ فِکرے تران، یِمن نہٕ خیالٕے روزان، اما یہِ ٹایم کپٲرۍ گُزریو؟ کیازِ؟ محبت چھُ۔ پانہٕ ؤنۍ چھِ برابردی، یِمن چھُ سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت۔ گوٚو نتیٖجہٕ چھُ نیران، اتھ ملاقاتس چھُ یِمن سٮ۪ٹھاہ زیادٕ مزٕ لگان، سکوٗن میلان، سٮ۪ٹھاہ زیادٕ اطمینان میلان۔ مگر مسلمانو، ییٚلہِ وۄنۍ رۄبِ کائناتس سۭتۍ آسہِ محبت، اللہ اکبر۔ گوٚو انسان یژھِ تیٚلہِ ضروٗر خوشی سان ملاقات کرُن پننِس معبوٗدِ برحقس سۭتۍ، حضرت اللہ جل وعلا سۭتۍ۔ اور ملاقات چھُ انسان کران، مسلمان چھُ ملاقات کران کم از کم پرٛٮ۪تھ پانٛژن نٮ۪مازن اندر۔ نٮ۪ماز چھِ ملاقات، چھِ معراج۔ کیازِ؟ نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمو کہ رۄب چھُ ونان، ییٚلہِ میون یہِ بندٕ چھُ میٲنۍ تعریف بیان کران، حمد بیان کران، ییٚلہِ یہِ ونان چھُ الحمدللہ رب العالمین، بہٕ کیٛاہ چھُس أمِس ونان؟ حمدنی عبدی۔ ییٚلہِ میٲنۍ چھِ کران تعریف، حمد بیان، بہٕ چھُس دپان، میٲنۍ بندن کٔرۍ میٲنۍ تعریف بیان۔ گوٚو ییٚلہِ رۄب وَنہِ، آ، میٲنۍ بندن کٔرۍ میٲنۍ تعریف بیان، میٲنۍ حمد بیان، یہِ کوتاہ بٔڑ عظمت چھِ أکِس انسان سٕنٛدِ خٲطرٕ، أکِس مسلمان سٕنٛدِ خٲطرٕ۔ امہِ پتہٕ ییٚلہِ یہِ ونان چھُ الرحمن الرحیم، اور رۄب چھُ ونان اثنی علی عبدی، کہ میٲنۍ بندن کٔر میٲنۍ ثنا بیان۔ اللہ اکبر۔ یہِ رۄب کَرِ اقرار، یہِ رۄب کَرِ اعلان کہ میٲنۍ بندن کٔر میٲنۍ ثنا بیان۔ اور امہِ پتہٕ ییٚلہِ یہِ ونان چھُ مالک یوم الدین، رۄب کیٛاہ چھُ ونان؟ مجدنی عبدی۔ رۄب چھُ دَپان، آ، میٲنۍ بنٛدن کٔرۍ میٲنۍ بُزرگی بیان۔ گوٚو رۄبَس چھُ پسنٛد، رۄبَس چھِ سٮ۪ٹھاہ زیادٕ محبوٗب یِم کلمات، رۄبَس چھِ سٮ۪ٹھاہ زیادٕ خوشی کہِ ییٚلہِ اکھ بنٛدٕ چھُ رۄبِ کائنات سٕنٛز تعریٖف بیان کران۔ یہِ کر چھُ یہِ کران؟ نمازِ اندر، نمازِ۔ سورۃ الفاتحہ چھِنہ أسۍ نمازِ اندر پران۔ گوٚو، اَسہِ چھُ فِکرِ تران۔ پتہٕ چھُ اَسہِ یہِ تہِ فِکرِ تران کہِ نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان کہِ یہِ اِنسان، یہِ مُسلمان، ییٚلہِ زن فرمووُکھ، "ما الاحسان"، ہے، احسان کیٛاہ گوٚو؟ حدیث جبریل۔ احسانُک مطلب کیٛاہ گوٚو؟ نبی رحمت صلی اللہ علیہ وسلم کیٛاہ فرموو؟ فرموو کہِ احسان ہسا گوٚو، "ان تعبد اللہ کأنک تراہ"، کہِ ژٕ کرکھ رۄب سٕنٛز عبادت تِتھ پٲٹھۍ، خاص کر چھُ نمازِ ہُنٛد تذکرٕ۔ ژٕ آسکھ نمازِ اندر تِتھ پٲٹھۍ قیام کران، تِتھ پٲٹھۍ رکوع کران، تِتھ پٲٹھۍ سجدس وسان، سجود کران۔ ژےٚ کیٛاہ گژھی باسُن؟ "ان تعبد اللہ کأنک تراہ"۔ ژےٚ گژھی باسُن کہِ بہٕ چھُس اللہ رب العزت سُنٛد دیٖدار کران، بہٕ چھُسے رۄب وٕچھان۔ مگر وۄنۍ اگر نہٕ یہِ حالت گٔیی ژےٚ، یہِ کیفیت گٔیی ژےٚ پٲدٕ، تیٚلہِ "فَإِن لَمْ تَكُنْ تَرَاهُ فَإِنَّهُ يَرَاكَ"۔ تیٚلہِ سوٗنٛچزِ ژٕ، تیٚلہِ کٔرزِ خیال کہِ اللہ رب العزت چھُ مےٚ وٕچھان۔ اللہ اکبر۔ مُسلمانو، گوٚو فِکرِ کیٛاہ چھُ اَسہِ تران کہِ ییٚلہِ اِنسان چھُ سورۃ الفاتحہ پران نمازِ اندر، فِکرِ چھُ تران کہِ اللہ رب العزت چھُ جواب دِوان۔ ییٚلہِ أسۍ پران چھِ الحمد للہ رب العالمین، رۄب دپان حمدنی عبدی، میٲنۍ بندن کٔر میٲنۍ تعریٖف۔ گوٚو اَسہِ چھُ فِکرِ تران رۄب چھُ جواب دِوان۔ مگر اتھ چھِنہٕ لگان یِم کن، اتھ چھِ دِلٕکۍ کن۔ اتھ گژھِ یقیٖن آسُن اِنسان۔ گوٚو تیٚلہِ آسہِ نہٕ اِنسانس بامبر پتہٕ نٮ۪مازِ اندر۔ نہ، نہ، تیٚلہِ آسہِ نہٕ أمِس بامبر کینٛہہ۔ تیٚلہِ کرِ یہِ اصل پٲٹھۍ قیام تہِ، رکوع تہِ تہٕ سجوٗد تہِ۔ پتہٕ کرِ نہٕ یہِ، رۄب کرِ نہٕ رحم، أمِس گژھِ نہٕ پتہٕ جانورن ہُنٛد پھل کھیوٚن کینٛہہ۔ یعنی یہِ کڑِ نہٕ واشٕے پانس، یہِ آسہِ سجدٕ زٕ کران یکجا، یہِ آسہِ نہٕ واش کڑنٕے، رکوعس پٮ۪ٹھ آسہِ نہٕ یہِ سیوٚد وۄتھنٕے تھوٚد، أمِس گژھِ نہٕ پتہٕ تہِ کینٛہہ۔ کیٛازِ؟ ییٚلہِ أمِس یہِ کیفیت گژھِ نا، ییٚلہِ أمِس یہِ معلوٗم گژھِ نا کہِ رۄب ہسا چھُ مےٚ جواب دِوان، گوٚو یہِ پرٛارِ رۄبس۔ مُسلمانو، ییٚتہِ آسہِ کانٛہہ اِنسان، کانٛہہ بوٚڑ بارٕ افسر، سُہ ونِوٕ تۄہہِ کتھ، اگر نہٕ تُہۍ بوٗزِو، تُہۍ کۭتیاہ بے ادب یِیِو ماننہٕ، یی نا؟ لیکن وۄنۍ ییٚلہِ رۄب آسہِ ونان اورٕ، یورٕ بوزِ نہٕ اِنسان، أمِس ہیوٗ بے ادب کُس چھُ پتہٕ تیٚلہِ؟ گوٚو یہِ چھُ اَسہِ خیال تھاوُن۔ گوٚو اَسہِ چھِ فِکرِ تران کہِ رۄب چھُ جواب دِوان، أسۍ گٔژھۍ بڑٕ اطمینان سان نماز ادا کرٕنۍ اور اَسہِ گژھِ شوق آسُن، تڑپ آسٕنۍ۔ گوٚو یہِ کَمہِ سۭتۍ گژھِ؟ ییٚلہِ اَسہِ یہِ بڑِ یہِ ایمان، ییٚلہِ أسۍ رۄب زانہون اور اَسہِ گژھِ یہِ تڑپ پٲدٕ دِلس اندر۔ گوٚو پتہٕ باسہِ نہٕ أکِس اِنسانس یہِ عبادت چیٚٹۍ، نہ، پتہٕ دَپہِ نہ، یہِ چھُ مےٚ آفر، یہِ گژھِ نہٕ مِس گژھُن زٕہٕے۔ گوٚو ییٚلہِ أمِس اِنسانس رۄب سُنٛد آسہِ تعارُف۔ گوٚو مُسلمانو، وۄنۍ ییٚلہِ اِنسانس خیال آسہِ، واریاہن چھِ پتہ، اَسہِ چھِ عموٗمی طور واریاہن پتہ کہِ رۄب چھُ جواب دِوان، واریاہن چھَنہٕ پَیی تہِ رۄب چھا جواب دِوان کِنہٕ نہٕ۔ لیکن یِمن وۄنۍ پتہ تہِ چھِ، تِمن منٛز تہِ چھِ اکثر أسۍ کمزور، اَسہِ چھُنہٕ یقیٖنا، أسۍ چھِ بے علم، اَسہِ چھُنہٕ یقیٖنٕے آسان، ہو وۄنۍ کتہِ دی مے جواب۔ مگر رۄب چھُ جواب دِوان۔ أسۍ گژھِ سۄ کیفیت گژھٕنۍ پٲدٕ نٮ۪مازِ اندر خاص کر، کُنہِ تہِ عبادتس اندر، لیکن نٮ۪مازِ اندر خاص کر، کہِ اَسہِ گوٚژھ فِکرِ ترُن، بہٕ چھُسن رۄب وٕچھان۔ اگر نہٕ یہِ ہن گژھِ کیفیت، تیٚلہِ گژھِ اَسہِ سمجھ ترُن کہِ اللہ رب العزت چھُ مےٚ وٕچھان۔ یعنی تیوٗتاہ زیادٕ گژھِ آسُن رۄب سٕنٛدِ عبادتُک شوق کہِ یہِ گژھِ اِنسان سمجھُن، یہِ چھُ مےٚ مُلاقات اور یہِ مُلاقات گوٚژھ نہٕ مےٚ مِس گژھُن۔ اِنسانس گژھِ تڑپ آسُن۔ یہِ چھُ اہم درجہٕ احسان۔ اَمہِ پتہٕ اگر نہٕ وۄنۍ یہِ حٲصِل گوٚو اِنسانس کینٛہہ، تیٚلہِ گژھِ اَمہِ پتہٕ اِنسانس آسُن خوف۔ ہو، اگر یہِ مِس کوٚرُم یہِ مُلاقات، اگر یہِ عبادت مِس کٔرٕم، رۄب سٕنٛز پکڑ چھِ، سزا چھُ، جہنم چھُ، ہو قیامت چھِ۔ یہِ چھُنہٕ بٔنِم درجہٕ اگر اِنسانس پتہٕ خوف گژھِ، حالانکہ یہِ گژھِ ضروٗری آسُن۔ عبادتس اندر گژھن آسٕنۍ کم از کم ترٛےٚ چیٖز۔ اکھ گژھِ آسٕنۍ رۄب سٕنٛز اُمید تہِ، خوف تہِ، محبت تہِ گژھِ آسٕنۍ۔ اور اتھ چھِ علماء کرام ہیٚچھناوان أسۍ کہِ یہِ چھُ أکِس جانور سٕنٛز مثال، عبادت۔ دپان کہِ ہے، یُس زن جانورس کلہٕ چھُ آسان، یہِ گوٚو محبت۔ کلہٕ چھُ ڈایریکشن دِوان۔ اور یِم زن یِم پکھٕ زٕ چھَس آسان، اکھ چھَس اُمید، بیٛاکھ چھُس یہِ خوف۔ محبت چھُس کہِ ہے، رۄبن ہے جنت چھُ تھوٚمُت تیار، رۄب کرِ مےٚ ضروٗر جنت عطا۔ تِتھ پٲٹھۍ آسہِ شوقہٕ سان رۄب سٕنٛز عبادت کران، چیٹہِ زٲنِتھ نہٕ کینٛہہ، تڑپہِ سان رۄب سٕنٛز عبادت کران، تیوٗتاہ آسہِ شوق رۄبِ کائنات سٕنٛدِ ملاقاتُک۔ اور امہِ پتہٕ یۄس اُمید چھس، اُمید آسٮ۪س یہِ تہِ کہِ رۄب کرٮ۪م معاف، رۄب کرٮ۪م جنت عطا، رۄب دِیَم معٲفی۔ اور خوف آسٮ۪س یہِ تہِ کہِ اگر وۄنۍ مِس گٔیم عبادت، رۄب سٕنٛز پکڑ چھِ، رۄب سُنٛد سزا چھُ۔ گوٚو یہِ روزِ انسانس خیال۔ گوٚو امہِ پتہٕ کیٛاہ ترِ فکرِ؟ مسلمانو، یہِ انسان کرِ واریاہ حدس تام کوٗشش کہِ میانہِ یِم عبادات گژھن درست گژھٕنۍ، میٲنِس عبادتس اندر گژھن کم از کم یِم ترٛےٚ چیٖز روزٕنۍ۔ مسلمانو، وۄنۍ آو اَسہِ سمجھ کہِ ہے، رۄب سٕنٛز معرفت ہسا چھے ضروٗری، رۄب سٕنٛز زان تہٕ پہچان ہسا چھے ضروٗری۔ رۄب سٕنٛز معرفت بغٲر نسا چھُے مزٕ۔ ہے، حلال تہٕ حرام یوت زانُن چھُے نہٕ کٲفی، صحیح تہٕ غلط زاننُے یوت چھُے نہٕ کٲفی، نہ، رۄب سٕنٛز زان تہِ گژھِ آسٕنۍ۔ گوٚو، یہِ پہچان حٲصِل کرنہٕ خٲطرٕ کیٛاہ چھُ وۄنۍ اَسہِ کرُن؟ عموٗمی طور چھِ زٕ ترٛےٚ طریٖقہٕ زاننٕکۍ۔ مثال، دُنیاہَس اندر چھِ أسۍ وٕچھان، أسۍ چھِ وٕچھان کہِ ہے، کانٛہہ نفر چھُ، کانٛہہ انسان چھُ، أسۍ چھِ تٔمِس سۭتۍ سیوٚدُے ملاقات کران۔ أسۍ چھِ أمِس سۭتۍ ملاقات کران، اَسہِ چھُ فِکرِ تران، أسۍ چھِ أمِس سۭتۍ گھنٹہٕ جوڑا گُزاران، کینٛہہ ٹایم، کینٛہہ وقت گُزاران۔ أمۍ سٕنٛز کَتھٕ، أمۍ سٕنٛز آیڈیالجی، أمۍ سٕنٛز خیالات، گوٚو أمۍ سُنٛد وۄتھُن بِہُن، اَسہِ چھُ فِکرِ تران، یہِ کَمہِ ٹایپُک انسان۔ اَسہِ چھُ کُنہِ حدس تام فِکرِ تران۔ کیٛازِ؟ لسان الفتى نصف ونصف فؤاده۔ تِکیٛازِ انسان سُنٛد نٮ۪صٕف چھُے کیٛاہ؟ زبان تہٕ دِل۔ انسان سُنٛد نٮ۪صٕف چھُ زبان تہٕ دِل۔ پتہٕ کیٛاہ چھُ یہِ باقٕے؟ پتہٕ چھُ یہِ باقٕے ماز تہٕ خوٗن۔ فِکرِ چھُ تران، یہِ انسانس دِلس اندر آسان چھُ، عموٗمی طور چھُ تی زبٲنہِ پٮ۪ٹھ یِوان۔ کیٛازِ؟ زبان چھِ دِلُک سپوکس پرسن، زبان چھِ دِلٕچ ترجمان۔ یہِ کینٛژھا انسانن سۄمبرومُت چھُ آسان وُمبرِ اتھ دِلس اندر، تی چھُ زبٲنہِ پٮ۪ٹھ کھسان۔ ہاں، اللہ رب العزت بچٲوِن، وۄنۍ آسہِ کٲنٛسہِ، رۄب کٔرِن رحم، ڈبل فیس، ڈیول پالسی، سۄ گٔے الگ چیٖز۔ رۄب کٔرِن رحم منافقت نِش۔ لیکن عموٗمی طور چھِ اَسہِ یہِ فِکرِ تران۔ گوٚو، أسۍ کرو أمِس نفرس سۭتۍ مُلاقات، اَسہِ ترِ فِکرِ یہِ کَمہِ آیڈیالجی ہُنٛد چھُ، أمۍ سٕنٛز خیالات کیٛاہ چھِ۔ گوٚو، أسۍ ہٮ۪کو نہٕ زٲنِتھ یہِ انسان کَمہِ سۭتۍ؟ مُلاقات سۭتۍ۔ مگر مُسلمانو، کیٛاہ رۄبس سۭتۍ چھےٚ یہِ مُلاقات مُمکِن دُنیاہس اندر؟ أسۍ چھِ زانان، رۄبس سۭتۍ چھُنہٕ یہِ مُلاقات مُمکِن دُنیاہس اندر۔ کیٛازِ؟ امہِ مُلاقات خٲطرٕ کریاو واریاہ زیادٕ تقدو، واریاہ شوق اظہار، پنٕنۍ تڑپ اظہار اولو العزم پیغمبر حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ تٔمِس کیٛاہ آو وننہٕ؟ ییٚلہِ تِم بار بار ٲسۍ نا کلام کران پننِس رۄبِ کائناتس سۭتۍ کوہِ طورس پٮ۪ٹھ، گۄڈٕنیتھ چھُ فِکرِ تران کہِ تٔمۍ کیٛازِ کوٚر سوال؟ موسیٰ علیہ الصلوۃ والسلام کیٛازِ کوٚر سوال، یا اللہ، مےٚ کر پنُن دیٖدار عطا، مےٚ ہاو پنُن دیٖدار۔ یہِ چھُ سوال گۄڈٕنیتھ۔ مُسلمانو، عموٗمی طور چھِ أسۍ وٕچھان، یِم زن سانہِ ماجہِ بیٚنہِ چھِنہ آسان، سانہِ ماجہِ بیٚنہِ یِم زن آسان چھِ، یِمن چھِ اللہ رب العزتن اِہنٛزِ آوازِ اندر مِٹھاس تھٲومٕژ، اٹریکشن تھٲومٕژ۔ یہِ چھِ نیچرلی رۄبن فطرتی یِمن تھٲومٕژ۔ اَمے آو وننہٕ سٲنِس شریعتس اندر سانٮ۪ن ماجٮ۪ن تہٕ بیٚنٮ۪ن، اگر تۄہہِ وۄپر مردس سۭتۍ آسِوٕ نہ کُنہِ ساتہٕ کتھ کرٕنۍ، زبٲنۍ اندر تھٲیزیو تھوڑا تیزر۔ کیٛازِ؟ أمِس ما گژھن غلط خیال اُجاگر دِلس اندر۔ اینٹی ڈوز أتنٕے۔ یہِ چھُ شریعت۔ اسلام چھُ اصوٗلن ہُنٛد پابند۔ گوٚو، أمِس زنہِ منٛز، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن منٛز چھِ آسان یہِ مِٹھاس أہنٛدِس کلامس۔ وۄنۍ چھِ أسۍ فِکرِ تران کہِ کٲنٛسہِ چھِ زیادَے آسان، کٲنٛسہِ آسہِ کم، لیکن آسان چھِ۔ مگر مُسلمانو، یہِ مِٹھاس کٔمۍ تھٲومٕژ أمِس؟ اللہ رب العزت۔ مگر عموٗمی قٲعدٕ چھِ أسۍ وٕچھان کہِ یہِ زن اللہ رب العزتس یِم زن صفات چھِ نا، تٔمۍ سٕنٛدِس کلامس تہِ چھِ مِٹھاس۔ اللہ تعالیٰ سٕنٛدِس کلامس تہِ چھِ مِٹھاس۔ مگر ییٖژاہ کائناتس اندر چھِنہ سٲرسٕے یہِ مِٹھاس۔ اگر کٲنٛسہِ أکِس اِنسانَس یہِ سٲرٕے کائناتٕچ مِٹھاس یی عطا کرنہٕ، سُہ کوتاہ میوٗٹھ کلام کرِ، سُہ کوتاہ مُدُر کلام کرِ۔ مگر تیٚلہِ تہِ اگر رۄب سٕنٛدِس اَتھ صِفتَس أسۍ 100 حِصہٕ کرو، تیٚلہِ تہِ گوٚو یہِ رۄبِ کائنات سٕنٛدِ 100 حِصَن منٛز اَکوے حِصہٕ۔ 99 حِصہٕ کٔمِس نِش چھِ؟ اللہ رب العزتس نِش۔ گوٚو 99 حِصہٕ چھِ اَمہِ مِٹھاسٕکۍ پانس نِش تھٲومٕتۍ رۄبِ کائناتن۔ گوٚو یہِ رۄب آسہِ کلام کران، اللہ اکبر۔ تَمہِ ساتہٕ کیٛاہ آسہِ گژھان؟ ییٚتہِ چھُ عموٗمی طور أسۍ وَنان، ہے، کانٛہہ چھُ نعتِ شریٖف پران، کٲنٛسہِ آسان میٖٹھ آواز، کانٛہہ چھُ آسان پردس پٔتۍ کِنۍ کتھٕ کران۔ أسۍ چھِ بوزان أمۍ سُنٛد یہِ کلام، اَسہِ چھِ تڑپ گژھان أنٛدرٕ، کیٛازِ آواز چھِ مٔدٕر، میٖٹھ۔ أسۍ چھِ پتہٕ دَپان، تو أمِس تُلِو یہِ پردٕ تھوٚد، بہٕ وٕچھان یہِ کُس چھُ۔ یہِ گٔے أمۍ سٕنٛز آواز میٖٹھ، یہِ کیُتھ آسہِ پانہٕ؟ گوٚو مُسلمانو، أمِس چھُ یہِ معموٗلی اکھ حِصہٕ آمُت دِنہٕ، ییٚمِس نِش وۄنۍ 99% آسن اَمہِ مِٹھاسٕکۍ حِصہٕ۔ ییٚلہِ سُہ آسہِ کلام کران، سُہ رۄبِ کائنات، تَمہِ سۭتۍ کیٛاہ آسہِ دِلس گژھان؟ اللہ اکبر۔ توے موٗجوٗب کوٚر موسیٰ علیہ الصلوۃ والسلامن اللہ رب العزتس سوال کہِ مےٚ ہاو پنُن دیٖدار۔ کیٛازِ؟ تِم ٲسۍ بار بار کلام کران رۄبِ کائناتس سۭتۍ۔ گوٚو تِمن ٲس یہِ تڑپ زیادٕ زیادٕ گژھان، مزید ہُران کہِ یہِ گوٚو رۄب سُنٛد کلام، یِم گوٚو رۄب سٕنٛزٕ کتھٕ۔ یہِ رۄب آسہِ کیٛاہ، بہٕ وٕچھہانٕے وۄنۍ یہِ رۄب۔ اور پتہٕ چھِ اَسہِ بوٗزمُت کہِ رۄبن دوٚپُس، اگر ہسا ہیٚککھ ژٕ دٔڑِتھ یتھ أکِس تجلی کُن، بہٕ ترٛاوٕ یتھ پہاڑس کُن اکھ تجلی پنٕنۍ، اگر ہیٚککھ دٔڑِتھ اِنڈیرکس منٛز، تہٕ پرواے چھُنہٕ کینٛہہ۔ لیکن تِمو ہیوٚک نہٕ اِنڈیرکس منٛز تہِ سُہ برداشت کٔرِتھ۔ موسیٰ علیہ الصلوۃ والسلام گٔے بے ہوش۔ اللہ اکبر۔ مُسلمانو، گوٚو اَسہِ چھِ فِکرِ تران کہِ دُنیاہس اندر چھُ اَسہِ ضروٗری، ضروٗری زانُن رۄبِ کائنات۔ اور کِتھ پٲٹھۍ زانہون؟ یہِ گوٚو اکھ چیٖز کہِ أسۍ کرو اِنسانس سۭتۍ مُلاقات، یہِ زانہون أسۍ یِتھے پٲٹھۍ، مگر رۄبس سۭتۍ چھُنہٕ یہِ مُلاقات دُنیاہس منٛز مُمکِنٕے۔ وۄنۍ ما وۄتھِ کٲنٛسہِ سوال کہِ نبی علیہ الصلوۃ والسلام وُچھ رۄبِ کائنات، مگر سُہ چھُ اختلٲفی مسلہٕ، تتھ منٛز چھِ واریاہ تأویٖلات۔ تتھ منٛز چھِ کینٛہہ دپان، آ، وُچھُکھ، کینٛہہ چھِ دپان، نہ، ظٲہری چشمانِ مبارکو وُچھُکھ نہٕ کینٛہہ، بلکہِ دِلچو چشمانِ مبارکو۔ بہرحال، تتھ چھِ تأویٖلات۔ گوٚو، أسۍ کرہاو رۄبِ کائنات زاننٕچ کوٗشش، وۄنۍ أسۍ کرو اکھ چیٖز مُلاقات، لیکن یہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ، کیازِ رۄب ہٮ۪کون نہٕ أسۍ وُچھِتھ کینٛہہ دُنیاہس اندر۔ ہاں، ٲخرتس اندر ہٮ۪کون وُچھِتھ انشاءاللہ الرحمن۔ رۄب تھٲیِن تمام مُسلمانن ہٕنٛدِس نصیٖبس، اَسہِ دِیِن پنُن دیٖدار ٲخرتس اندر۔ قیامتس اندر، ٲخرتس اندر ہٮ۪کون وُچھِتھ۔ کیازِ؟ رۄب چھُ بیان کران سورۃ القیامہس اندرٕے۔ رۄب فرمان، "وجوہ یومئذ ناضرۃ الی ربہا ناظرۃ۔" تمہِ دۄہ آسن، قیامت کہِ دۄہ، تمہِ دۄہ آسن واریاہ بٕتھۍ چمکوٕنۍ، بارونق، تر و تازہ۔ اور تِم کیٛاہ آسن کران؟ الی ربہا ناظرۃ۔ تِم آسن پننِس رۄبِ کائناتس کُن وٕچھان۔ اللہ اکبر۔ گوٚو قیامتس اندر، ٲخرتس اندر چھُ یہِ مُمکِن کہِ اکھ اِنسان ہیٚکہِ پننِس معبوٗدِ برحق حضرت اللہ جل وعلا سُنٛد دیٖدار کٔرِتھ۔ دُنیاہس اندر چھُنہٕ اَسہِ تیوٗت طاقت، سانہِ أچھِ ہیٚکن نہٕ برداشت کٔرِتھ رۄب سُنٛد دیٖدار دُنیاہس اندر، لیکن قیامتس اندر یِیہِ دیٖدار کرنہٕ۔ کِتھ پٲٹھۍ؟ اتھ چھِ تفسیٖرس اندر لیکھان کہِ قیامتس اندر ہسا یِیہِ أمِس اِنسان سٕنٛدٮ۪ن أچھن یہِ پاور بڑاونہٕ، ریزولیشن یِیہِ بڑاونہٕ کہِ یہِ ہیٚکہِ پننِس معبوٗدِ برحق سُنٛد دیٖدار کٔرِتھ۔ گوٚو مُسلمانو، اَسہِ توٚر وۄنۍ فِکرِ کہِ نہ مُلاقات ہٮ۪کو نہٕ وۄنۍ کٔرِتھ، وۄنۍ ما چھُ مُلاقاتٕے یوت، وۄنۍ چھِ بیٚیہِ باقٕے چیٖز تہِ۔ بہرحال ٹایم ووت، بہٕ وَنہٕ مۄختصر۔ دوٚیِم ذٔریعہٕ کیٛاہ چھُ زاننُک کہِ أسۍ زانہون رۄبِ کائنات؟ دوٚیِم ذٔریعہٕ چھُ کہِ أسۍ وٕچھو رۄبِ کائنات سٕنٛدۍ کمالات۔ مُسلمانو، أسۍ چھِ عموٗمی طور، کانٛہہ اِنسان چھِنہٕ أسۍ زاننٕے، لیکن تٔمۍ سٕنٛدۍ کمالات چھِ پتہ آسان۔ آسان چھا؟ کُنہِ ساتہٕ چھِ یہِ تہِ گژھان۔ أسۍ چھِ وَنان مِثال، اَسہِ منٛز آسہِ نہٕ واریاہو وٕچھمُتُے شاہ فیصل، لیکن اَسہِ چھِ پتہ سُہ چھُ IAS qualify. گوٚو، ییٚلہِ أسۍ بوزان چھِ، اَسہِ منٛز چھُنہٕ وٕچھمُتُے امام بخاری رحمتہ اللہ علیہ کٲنٛسہِ۔ مِثال، گوٚو، ییٚلہِ بوزان چھِ نا سید المحدثین، گوٚو، اَسہِ چھُ فِکرِ تران أمۍ سُنٛد کیلبر کیٛاہ آسہِ۔ اَسہِ چھُ فِکرِ تران أمۍ سٕنٛدۍ کمالات۔ اَسہِ چھُنہٕ مثال کے طور پر کانٛہہ چھُ کُنہِ جایہِ چھُ بوزان، ہے، یہِ کیٛاہ؟ ہے، یہِ حظ گوٚو، یہِ گوٚو IAS، یہِ گوٚو KAS qualify, ہے، یہِ کیٛاہ؟ یہِ گوٚو حافظ قرآن، ہے، یہِ کیٛاہ؟ یہِ گوٚو مفسرین قرآن۔ گوٚو، اَسہِ چھُ انداز گژھان، یہِ کَمہِ کیلبرُک اِنسان آسہِ۔ اَسہِ چھُ أمۍ سٕنٛز قٲبلیتُک انداز گژھان۔ اَسہِ چھُ پتہ آسان کہِ ہے، أمۍ سٕنٛز لینٛگویج کیٛاہ آسہِ، أمۍ سُنٛد طور طریٖقہٕ کیٛاہ آسہِ۔ گوٚو، أسۍ چھِ ہٮ۪کان پرٛزنٲیِتھ یِتھ پٲٹھۍ أمۍ سٕنٛدۍ کمالات، أمۍ کیٛاہ چھُ کوٚرمُت۔ ہے، أمۍ حظ چھِ فلٲنۍ کِتاب لیٚچھمٕژ۔ ہے، أمِس حظ چھُ یِتھ پٲٹھۍ نوبل پرٛایز توٚرمُت۔ گوٚو، اَسہِ چھِ فِکرِ تران أمۍ سٕنٛدۍ کمالات۔ مگر مُسلمانو، رۄبِ کائنات سٕنٛدۍ کمالات چھِ بذاتِ خود یتھ کائناتس اندر موجود، اور بذاتِ خود چھُ یہِ کائنات بوٚڑ بار کمال رۄبِ کائنات۔ بہرحال، ٹائم مۄکلیو، انشاءاللہ الرحمن کرو أسۍ مزید لب کُشٲیی تہٕ گفتگو أتھۍ موضوعس پٮ۪ٹھ۔ اللہ رب العزت دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين.